السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى وسلام على عباده الذين اصطفى وبعد. قال الله تبارك وتعالى في كلامه المجيد، أستعيذ بالله السميع العليم من الشيطان الرجيم. اقرأ باسم ربك الذي خلق. وعن النبي صلى الله عليه وسلم فيما صح عنه أنه قال: خيركم من تعلم القرآن وعلمه. تمام قسمٕکۍ تعریف اللہ تعالیٰ ہس وحدہ لا شریکس، یُس تعریفن ہُنٛد مستحق، واحد اہل۔ بے شمار درود و سلام ٲسِن پیغمبر رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدۍ ٲخری پیغمبر، ٲخری رسول چھِ۔ اللہ تعالیٰ ؤلِن یتھ مجلس پننہِ رحمت سۭتۍ، پننہِ برکت سۭتۍ، پننہِ اطمینان تہٕ سکوٗنہٕ سۭتۍ۔ رب العالمین کٔرِن اَسہِ پٮ۪ٹھ پنُن سکوٗن طٲری، اطمینان طٲری، عافیت کٔرِن اللہ تعالیٰ عطا، ہر کُنہِ شرٕ نِش تھٲیِن اللہ تعالیٰ محفوٗظ، ہر خٲرس تھٲیِن وۄمیدوار۔ آمین یا رب العالمین۔ میانہِ خٲطرٕ چھِ نہایت مسرت تہٕ خوشی ہٕنٛز یہِ گھڑی کہِ یِمن اللہ تعالیٰ سٕنٛدٮ۪ن عظیٖم بندن سۭتۍ چھُ مےٚ ملاقاتُک شرف نصیٖب گژھان، یِم زن طالبِ علم آسنہٕ کہِ لقبہٕ سۭتۍ ملقب چھِ۔ طالبِ علم آسُن چھُ واریاہ بوٚڑ لقب، امہِ کھۄتہٕ بوٚڑ چھُنہٕ سہل بہل کانٛہہ لقب کینٛہہ۔ اور انسان چھُ توٚتام خٲرس منٛز، امنس منٛز، یوٚتتھ تامتھ سُہ طالبِ علم چھُ۔ أمۍ سٕنٛدِ خٲطرٕ چھِ سمندرچہِ گاڈٕ تہِ اللہ تعالیٰ ہس دعا کران، أمۍ سٕنٛدِ خٲرٕ خٲطرٕ، أمۍ سٕنٛدِ استقامتہٕ خٲطرٕ، أمۍ سٕنٛدِ رٕژرٕ خٲطرٕ۔ اور أمۍ سٕنٛدِ خٲطرٕ چھُ دعا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو طالبِ علمہِ ہٕنٛدِ عمرِ خٲطرٕ۔ پتہٕ طالبِ علمہِ ہُنٛد مقصد کیٛاہ گژھِ آسُن، سُہ تہِ کوٚرُکھ بیان تتھ عظیٖم حدیث مبارکس اندر، نضر اللہ امرأ سمع منا حدیثا، اڑٮ۪ن روایتن منٛز چھُ سمع مقالتی۔ تر تازٕ تھٲیِن اللہ تعالیٰ تٔمِس انسانس، ییٚمۍ میون کانٛہہ حدیث آسہِ بوٗزمُت۔ حدیث کُس چھُ بوزان؟ طالبِ علم۔ اور تر تازٕ آسنُک دعا، یِم چھِ جامع کلمات، جامع الفاظ۔ پیغمبر رحمت صلی اللہ علیہ وسلم ٲسۍ جوامع الکلم۔ أمِس طالبِ علمس چھُ علمہٕ سۭتۍ سُہ سکوٗن میلان، حدیث مبارک پرنہٕ سۭتۍ، یاد کرنہٕ سۭتۍ، آیت لیکھنہٕ سۭتۍ، یاد کرنہٕ سۭتۍ۔ أمِس چھُ ظٲہِر و باطن تر تازٕ آسان۔ یہِ چھُ ہمیشہِ خۄش آسان۔ اکھ حدیث پرنہٕ سۭتۍ زن چھِ أمِس دُنیا وما فیہٕچ دولت گژھان حٲصِل۔ دُنیہٕچ دولت ییٚمِس حٲصِل چھِ گژھان، تٔمِس آو وننہٕ، ژےٚ چھے اتھ خزانس رٲچھ کرٕنۍ۔ ژےٚ چھُے پریشان گژھُن کہِ بہٕ کرٕ اتھ خزانس رٲچھ، اتھ گوٚژھُم نہٕ نۄقصان گژھُن۔ مگر ییٚمِس علمٕچ دولت گٔے حٲصِل، أمِس آو وننہٕ، یہِ چھُے سُہ خزانہٕ، یہِ کری ژےٚ رٲچھ اورے۔ وۄنۍ چھے نہٕ ژےٚ فِکِر ہیٚنۍ کِہیٖنۍ، یِہوٚے بَنہِ چون محافظ۔ یہِ طالبِ علم چھُ تر تازٕ آسان۔ تَوَے چھِ أسۍ وٕچھان اسلافن اندر، محدثیٖنن اندر تیٖژاہ زیادٕ محنت طالبِ علمہِ ہٕنٛدِ خٲطرٕ، طالبِ علمہِ ہٕنٛدِس زمانس منٛز۔ واریاہ مثال چھِ مےٚ ییٚتٮ۪نَس، بہٕ وَنہٕ مۄختصرن، کیٛازِ بٔڑۍ علماء کرام چھِ ییٚتٮ۪ن تشریٖف فرما، یِمن برونٛٹھ کَنہِ گژھِ ہا مےٚ اَڑکُل، مےٚ مٔنٛجہِ یِمن معٲفی، اُردو پٲٹھۍ وَنہٕ نہٕ بہٕ کینٛہہ، بہٕ وَنہٕ کٲشِر پٲٹھۍ۔ ییٚتہِ چھُ کٲشِر پٲٹھۍ غلط گژھنَس خطرٕ تہٕ اُردوٗوٕچ چھَنہٕ پَتہٕ کَتھَے۔ لہذا بہتر چھُ، واریاہ مثال چھِ۔ اَکھ مثال چھِ امام نووی رحمہ اللہ سٕنٛز۔ امام نوویَن ییٚمہِ ساتہٕ علم حٲصِل کوٚر، 12 کلاس اوس سُہ دۄہَس رَٹان۔ ییٚمہِ ساتہٕ أسۍ وٕچھو 12 کلاس دۄہَس رَٹٕنۍ، گاڑِ آسہٕ نہٕ کینٛہہ، تٔمِس ٲس نہٕ باب صٲبَن، رۄب کٔرنَس مٲلِس مغفرت، شرف اوس تٔمِس باب صٲبَس ناو، تٔمِس ٲس نہٕ مٲلۍ تھٲومٕژ سکوٗٹی کِہیٖنۍ، نہ ٲس تَمہِ ساتہٕ تِژھ فیسلٹی۔ سُہ اوس پانہٕ گامہٕ پٮ۪ٹھ آمُت، دوٗرِ دراز علاقہٕ پٮ۪ٹھ، دوٗرِ، پَتہٕ اوس آمُت دِمشقَس منٛز، مین بازرَس منٛز، مین ٹاونَس منٛز، ییٚتہِ علماء ٲسۍ۔ اور اَمہِ پَتہٕ اوس سُہ دۄہَس 12 کلاس رَٹان۔ یِم 12 کلاس ٲسۍ نہٕ أکِس جایہِ میسر کینٛہہ۔ أمِس اوس پٮ۪وان یِم رَٹنہٕ خٲطرٕ علماہَن گَرٕ گژھُن۔ تُہۍ چھِو الحمدللہ یَتھ علاقَس منٛز، تُہۍ سَمجھِو یِتھ پٲٹھۍ، یہِ اوس اَکھ دَو نِوان زال ڈٔگٕر کِنۍ، مُفتی صٲبٕنۍ کِنۍ، مہراج گنج کِنۍ، بیٛاکھ دَو نِوان ڈاکٹر صٲبٕنۍ کِنۍ، بَٹہٕ مالِنۍ کِنۍ، بیٛاکھ دَو نِوان نوگام کِنۍ، بیٛاکھ دَو بیٚیِس اَندَس کُن، بیٛاکھ دَو یَپٲرۍ بَڈگٲمۍ کِنۍ۔ یہِ اوس آسان، اور دۄہَس اوس 12 کلاس رَٹان، 12 اُستادَن نِش۔ تَمہِ پَتہٕ ییٚلہِ واپَس اوس یِوان، پَتہٕ اوس تِمَن 12 کِتابَن ہُنٛد مُراجعہ کَران۔ پتہٕ تعلیٖقات تِمن پٮ۪ٹھ لیکھان، پتہٕ یہِ سورُے حفظ کران، اور 24 گھنٹن منٛز اوس أڑ ژوٚٹ کھٮ۪وان، اکھ ژوٚٹ نہٕ کینٛہہ۔ 24 گھنٹن منٛز اوس أڑ ژوٚٹ کھٮ۪وان۔ 24 گھنٹن منٛز چھُ امام نووی رحمہ اللہن لیوٗکھمُت کہِ 24 گھنٹن منٛز چھُس نہٕ بہٕ شۄنٛگان اوسمُت زٕہٕے۔ البتہ تھکنہٕ سۭتۍ اوس پتہٕ نہ تتھ ونان سُہ غشی یِوان، پتہٕ اوس پٮ۪وان کلہٕ أتی، ییٚلہِ ہُشیار اوسُس گژھان بیٚیہِ اوس آسان پران۔ 2.5 ؤرین چھُ امام ابن جماعہ رحمہ اللہن چھُ نقل کوٚرمُت امام نوویَس نِش، 2.5 ؤرین نسا چھُنہٕ مےٚ بسترٕے ترٛوومُت۔ یہِ چھِ طالبِ علمس محنت کرٕنۍ اور اللہ تعالیٰ ہایس پتہٕ برونٛٹھ کُنتھ بہار۔ ہنٛگہٕ تہٕ منٛگہٕ چھِنہٕ امام نووی۔ اللہ تعالیٰ ہن کوٚر أمۍ سُنٛد اخلاص قبوٗل۔ مسلم شریفس آیہِ ہتہٕ بزٕ شرح لیکھنہٕ وُنِس تام، بیٚیہِ یِن ہتہٕ بزٕ لیکھنہٕ، مگر مشہوٗر کۄس چھِ؟ امام نووی سٕنٛز۔ اللہ تعالیٰ قبوٗل کرن کٲنٛسہِ انسانس۔ ہنٛگہٕ تہٕ منٛگہٕ چھُنہٕ یہِ عظیٖم شخص اوسمُت۔ اور ییٚمہِ ساتہٕ یِتھَے پٲٹھۍ اسلافن ہٕنٛدۍ کٕم واقعات، کۭتیاہ واقعات، یِمو سۭتۍ فِکرِ تران طالبِ علمس کۭژاہ محنت پزِ کرٕنۍ۔ سۄ محنت چھو تۄہہِ الحمدللہ کرٕنۍ تہِ، کٔرمٕژ تہِ چھو۔ آز چھو تۄہہِ سند رٹٕنۍ، یہِ چھُو تۄہہِ مُبارک کہِ تُہۍ وٲتوٕ الحمدللہ یتھ مرحلس تام کہِ تۄہہِ یی اکہِ مرحلہٕ چہِ کامیٲبی تہٕ امہِ کہِ تکمیٖلٕچ سند دِنہٕ، امہِ شرفہٕ سۭتۍ یِیِو تُہۍ نوازنہٕ۔ مگر امیُک مطلب گوٚو نہٕ کہِ علم مۄکلیو، یا أسۍ ونو وۄنۍ کہِ اسہِ حظ مۄکلو پٔرِتھ۔ امیُک مطلب گوٚو کہِ تۄہہِ گژھِ زیادٕ کھۄتہٕ زیادٕ، یِتھ پٲٹھۍ ییٚمۍ طالبِ علمن ییٚتٮ۪نس، اللہ تعالیٰ دِنس اجر عظیٖم، أمۍ فرمو، زیادٕ کھۄتہٕ زیادٕ گژھِ پننٮ۪ن علماہن سۭتۍ رٲبطہٕ بڑُن، زیادٕ کھۄتہٕ زیادٕ گژھِ علمس سۭتۍ شغف بڑُن، نٔو نٔو کِتاب پرنُک گژھِ جذبہٕ پٲدٕ گژھُن۔ سُہ کتہِ چھُ طالبِ علم یُس نہٕ دۄہس کم از کم 30 صفہٕ، 50 صفہٕ پرِ؟ صُبحٲے بیٚہہِ صفہٕ 10، 30 پرِ، شامن بیٚہہِ صفہٕ 10، 20 پرِ، سُہ کتہِ چھُ طالبِ علم؟ اور وٕنکٮ۪ن چھِ تِم وسٲیِل، الحمدللہ، وٕنکٮ۪نس چھِ تِم وسٲیِل، وٕنکٮ۪ن چھُنہٕ اَسہِ گژھنُے مکاتبن پٮ۪ٹھ یا طوالت۔ برونٛٹھ اوس، اگر کِتاب ضروٗرت آسہِ ہا، ییٚتہِ پٮ۪ٹھ مصر اوس پٮ۪وان گژھُن، عرب اوس پٮ۪وان گژھُن۔ آز چھِ واٹس ایپس پٮ۪ٹھ، گوٗگلس پٮ۪ٹھ أتی ناو لیوٚکھ، PDF کٔر ڈاوُن لوڈ۔ اگر انسان گٲنٛٹس أکِس بیٚہہِ، دھیان سان بیٚہہِ، 100، 200 صفہٕ پیج کِتاب نِیہِ آسٲنی سان پٔرِتھ۔ لہذا اللہ تعالیٰ ہس کرو زارٕ پار، سُہ دِیِن پرنُک توفیٖق۔ پرنُک گژھِ شوق آسُن۔ پرنُے چھُ اقرأ باسم ربک الذی خلق، پرنُے چھُ أکِس انسانس رٕتٮ۪ن رٕتٮ۪ن عاداتن، اطوارن ہُنٛد یہِ پیکر بناوان۔ اور بہٕ چھُس پننہِ طرفہٕ یتھ بستی مبارک بٲدی دِوان کہِ وللہ الحمد یِمو کۭژاہ چھِ تعلیٖمی خدمت کٔرمٕژ یتھ ایریاہس منٛز۔ یہِ چھُ ایجوکیشن ہب۔ یپٲرۍ وٕچھِو تُہۍ، ییٚمہِ مسجد پٮ۪ٹھ، ییٚمہِ کیو ذِمہٕ دارو پٮ۪ٹھ، یا یِمن یِہِنٛدۍ اسلاف چھِ ٲسمٕتۍ، پرٛٲنۍ چھِ ٲسمٕتۍ، اللہ تعالیٰ کٔرِنکھ مغفوٗر و مرحوٗم۔ یِمو چھِ سلفیہ انسٹیٹیوٗٹٕچ بُنیاد ییٚتٮ۪نس ترٛٲومٕژ، دیٖن تہِ تہٕ دُنیا تہِ، اور عظیٖم خدمت کٔرمٕژ علمٕچ۔ آز چھِ یِمو پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ الحمدللہ ییٚتٮ۪نس یہِ انسٹیٹیوٗٹ قٲیِم کوٚرمُت۔ عظیٖم خدمت چھِ یِہٕنٛز، کنٹریبیوٗشن چھُ یِہُنٛد۔ اللہ تعالیٰ دِیَکھ اتھ سٲرسٕے اجر عظیٖم۔ اتھ منٛز یِن دُشوٲری، کُنہِ ساتہٕ یی اکھ دُشوٲری، کُنہِ ساتہٕ یی بیٛاکھ دُشوٲری، اور اللہ تعالیٰ سٕنٛدِ دربار ییٚلہِ انسان زارٕ پار کرِ، رب العالمین ہایہِ کمسٕے منٛز تہِ بہار اور مزید کرِ اللہ تعالیٰ برکت عطا۔ وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على خير خلقه محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته.